السلام علیکم دوستو۔ کٲشِر زبان چھِ اکھ زِندٕ تہٕ مُکمل زبان۔ اتھ پیوٚو مُختٔلِف مرحلن پٮ۪ٹھ زبردست تمدنی تہٕ لسٲنی یلغارن ہُنٛد مُقابلہٕ کرُن، چاہے سُہ سنسکرت زبٲنۍ ہُنٛد بالادستی ہُنٛد دور اوس یا فارسی زبٲنۍ ہُنٛد چِکچاوُک زمانہٕ۔ کٲشِر زبان روٗز پنٕنۍ لسٲنی لچک دٲری کِنۍ یِمن زبانن ہٕنٛدۍ اثرات قبوٗل کرنس سۭتۍ سۭتۍ پنُن وجوٗد تِتھ کٔنۍ قٲیِم تھٲوِتھ زِ زن تہِ نہٕ کِہیٖنۍ گوٚمُت اوس۔ موٗجوٗدٕ دورس اندر چھِ انگریزی زبٲنۍ ہٕنٛدۍ لفظ کٲشرِس منٛز تِتھ کٔنۍ ورتاونہٕ یِوان زِ زن تہِ یِم پتہٕ وتہِ پٮ۪ٹھٕ اَمے زبٲنۍ ہٕنٛدۍ لفظ ٲسمٕتۍ چھِ۔ دراصل چھُ اَمہِ زبٲنۍ ہُنٛد صوتی نظام تہِ تیُتھ زِ کُنہِ تہِ زبٲنۍ ہُنٛد کانٛہہ تہِ لفظ کٲشِر پٲٹھۍ پھِرنس منٛز چھُنہٕ کانٛہہ بار دِقت یِوان۔ اَمے کٲشِر زبٲنۍ ہٕنٛدۍ چھِ اَسہِ کینٛہہ دٔپۍ، یا یِمن أسۍ دٔپیُت تہِ چھِ وَنان۔ یِم گٔے تِم کَتھٕ یِمن منٛز کانٛہہ نصیحت آسہِ، کُنہِ چیٖزٕچ پیشن گویی آسہِ، یا آسان لفظن منٛز کانٛہہ تجرُبٕچ کَتھ یا مُشٲہِدٕچ کَتھ آسہِ۔ یا دٔپۍ گٔیہِ تِم کَتھٕ یِم کٲنٛسہِ پرٛٲنۍ بُزرگن یا دانا اِنسانن وَنہِ تہٕ سُہ گٔیہِ سماجس منٛز تِتھَے کٔنۍ مشہوٗر۔ کانٛہہ دوٚپ چھُ آسان یوٗت آسان، یَتھ نہٕ کُنہِ دٔلیٖلہِ ہٕنٛز ضوٚرَتھ چھِ آسان۔ دٔپۍ چھِ واریاہَن قٕسمَن ہٕنٛدۍ آسان۔ مثلاً، یِتھ کٔنۍ مےٚ تۄہہِ ووٚن، کینٛہہ دٔپۍ چھِ آسان عام تہٕ فام لفظن منٛز لیکھِتھ، یِہُنٛد معنی سیوٚد تہٕ صاف چھُ آسان۔ مثلاً، پٔژھِس پوٚژھ کھران تہٕ گَرٕ کِس خاندارَس دۄنوَے۔ یِتھَے کٔنۍ چھِ آسان کینٛہہ دٔپۍ، یِمن منٛز کانٛہہ فلسفہٕ چھُ آسان چھُپِتھ۔ مثلاً، بیچھنس نہٕ منٛدچھُن تہٕ بستہٕ کھلرِ کتھ۔ یا کینٛہہ دٔپۍ چھِ تِم، یِمن اَکہِ کھۄتہٕ زیادٕ معنی چھِ آسان۔ یِمن دٔپتٮ۪ن چھِ پتہٕ کنہِ بیٛاکھ اکھ کتھ چھُپِتھ آسان۔ مثلاً، گایہِ مار بوزان سٲری تہٕ داندٕ مار نہٕ کانٛہہ۔ اتھ چھُ یہِ مطلب تہِ کہِ زنانن چھِ یِوان زیادٕ ہمدردی کرنہٕ بنسبت مردن ہٕنٛدۍ۔ تہٕ یِہے سلسلہٕ کٔر اَسہِ تہِ کٔر پننہِ جایہِ اکھ کوٗشش کہِ یِم ہسا اَسہِ مٔشرٲومٕتۍ چھِ یِم کٲشِرۍ دٔپۍ، یِم کروکھ أسۍ أکِس نٔیِس اندازس منٛز پیش۔ أسۍ کروکھ یِم ویٖڈیو کِس صوٗرتس منٛز پیش۔ انشاء اللہ الرحمن آسن یِم 20-30 ویٖڈیو۔ أسۍ تہِ کرو بھرپوٗر کوٗشش۔ أسۍ تہِ چھِ ہیٚچھان، أسۍ چھِنہٕ اَمہِ زبٲنۍ ہٕنٛدۍ اُستاد کینٛہہ، کیٛازِ اَسہِ تہِ چھِ پٮ۪وان واریاہَن سۭتۍ گۄڈٕ کنٹیکٹ کَرُن، یَتھ کیٛاہ چھُ معنی، یَتھ لفظَس کیٛاہ چھُ معنی، یا یُس یہِ کٲشُر دوٚپ چھُ، اَتھ کیٛاہ چھُ معنی۔ انشاء اللہ الرحمن، اَسہِ چھِ پوٗرٕ وۄمید کہِ تُہۍ کٔرِو یہِ سٲنۍ کوٗشِش، تُہۍ کٔرِو یہِ پسنٛد تہٕ بیٚیہِ واتنٲیِو باقیَن تام، تِکیٛازِ یہِ چھِ اَسہِ ماجہِ زٮ۪و، اگر کانٛہہ ہیٚچھِ، یہِ چھِ سانہِ خٲطرٕ خۄش قسمتی۔ تہٕ پیش چھُ گۄڈٕنیُک دوٚپ۔ شُکریہ۔ السلام علیکم دوستو، سون أزیُک دٔپیُت چھُ وارنہِ نِش شُر تھاوُن کھٔٹِتھ۔ گۄڈٕ وٕچھو أسۍ مُشکِل الفاظ تہٕ تِہِنٛدۍ معنی۔ وارِنۍ گٔے مِڈوایف، کھٔٹِتھ تھاوُن گوٚو ژوٗرِ تھاوُن۔ Translation: To hide the child from midwife. معنی: Perfectly useless to try to keep a secret. کٲشِر پٲٹھۍ گوٚو، یُس راز فاش آسہِ گوٚمُت، سُہ کتہِ روٗد راز؟